اکثر اوقاتن چھِ سٲری ونان، یہِ چھِ أسۍ قسم کھٮ۪وان۔ نہ، یہِ چھِنہٕ أسۍ قسم ہٮ۪وان خۄدایس کِہیٖنۍ تہِ نہٕ۔ أسۍ چھِنہٕ خۄدایس برونٛہہ کنہِ یہِ قسم کران کِہیٖنۍ، خۄدایا، وۄنۍ تھوٚو مےٚ قرآن کلس پٮ۪ٹھ، وۄنۍ کرے نہٕ بہٕ زٕہٕنۍ یہِ غلطی۔ نہ، بلکہِ یہِ چھِ أسۍ قرآن کلس پٮ۪ٹھ امہِ موٗجوٗب۔ اگر آپ نے میرا چینل سبسکرائب نہیں کیا ہوا تو پہلے سبسکرائب کے بٹن پر کلک کر کے میرا چینل سبسکرائب کر لیں اور ساتھ والے بیل کے آئیکن پر لازمی کلک کر لیں تاکہ ہر آنے والی ویڈیو کی اپڈیٹ آپ کو بروقت مل سکے۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ وبه نستعين، إنه خير الناصرين ومعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے عزیٖزَن خوش آمدید بیٚیہِ أکِس نٔوِس درسَس منٛز۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے پَتہ چھےٚ کہِ شبِ قدرِ ہُنٛد گۄڈٕنیُک شب چھُ۔ اَتھ شبِ قدرِ مُتعلِق کۭژاہ رِوایات، کۭتیاہ حدیث چھِ اَسہِ نِش کہِ یہِ شب چھِ ساسہٕ بٔز شبو کھۄتہٕ بہتر تہٕ افضل۔ یہِ شب چھُ، اگر اکھ انسان ساسن شبن بیدار روزِ، تمہِ پتہٕ اتھ شبس منٛز اکہِ لٹہِ بیدار روزِ، افضل تہٕ بہتر چھُ یہِ شبِ قدر۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، رمضان چھُ بہتریٖن ماہ، رمضان چھُ بہتریٖن رٮ۪تھ۔ البتہ اتھ رمضانس منٛز چھِ کینٛہہ شب تِم، یِم زن بہتریٖن ساروی کھۄتہٕ چھِ، یتھ أکِس شبس ساسہٕ بٔز شبن برابر ثواب چھُ پروردگار نامہِ اعمالس لیکھان۔ تِم چھِ یِمے ترٛےٚ شب، ہم چھُ 21م شب، ہم چھُ 21م شب تہٕ ہم چھُ 23م شب۔ اتھ متعلق فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہِ یہِ شب چھُ سُہ شب یُس میٲنِس اُمتس مخصوٗص، حضرت محمد صلی اللہ علیہ وآلہ وسلم سٕنٛدِس اُمتس تحفہٕ میوٗل خۄداے سٕنٛدِ طرفہٕ۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہِ یہِ تحفہٕ میوٗل نہٕ میانہِ برونٛٹھ کُنہِ اُمتس، یہِ انعام میوٗل نہٕ میانہِ برونٛٹھ کُنہِ اُمتس کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ مخصوٗص میٲنِس اُمتس سۭتۍ۔ اتھ منٛز چھِ اَسہِ کینٛہہ اعمال، کینٛہہ ترٛٮ۪شوٕنی شبن منٛز پنٕنۍ پنٕنۍ اعمال۔ دۄن قٕسمن منٛز، دۄن حصن منٛز چھِ یِم اعمال تقسیٖم کرنہٕ۔ ہم چھِ اعمالِ مخصوٗصہ تہٕ ہم چھِ اعمالِ مشترکہ۔ اعمالِ مشترکہ کیٛاہ چھُ؟ تِم اعمال یِم ترٛٮ۪شوٕنی شبن منٛز اَسہِ چھِ، یعنی تِم چھِ ہم اَسہِ شبِ اولس منٛز، تِم چھِ ہم شبِ دومس تہٕ ہم شبِ سیومس منٛز انجام دِنۍ، تِمن چھِ ونان اعمالِ مشترکہ، یِم زن ترٛٮ۪شوٕنی شبن منٛز اَسہِ انجام دِنۍ چھِ۔ تہٕ کینٛہہ چھِ اعمالِ مخصوٗصہ، یِم پرٛٮ۪تھ کُنہِ شبس پنٕنۍ پنٕنۍ اعمال چھِ، یعنی پرٛٮ۪تھ شبس منٛز پانس تِم اعمال بجا انٕنۍ۔ کٕم اعمال چھِ؟ گۄڈٕنیتھ وٕچھو أسۍ اعمالِ مشترکہ، یِمو منٛز گۄڈٕنیُک اعمال چھُ غسل کرُن، یعنی پرٛٮ۪تھ شبِ قدرٕ، ترٛٮ۪شوٕنی شبِ قدرن منٛز اَسہِ غسل کرُن۔ تہٕ دوٚیِم چھِ اَسہِ نِش شب بیدٲری کرٕنۍ۔ شب بیدٲری کرٕنۍ، اگرچہِ سۄ ژھرٕے تہِ آسہِ، بِنا عبادت کہِ آسہِ، یِتھَے کٔنۍ بِہِتھ تہِ آسہِ، کانٛہہ ہیٚکہِ نہٕ عبادت کٔرِتھ، سُہ کٔرِن بِہِتھ، خٲلی تسبیح پھِرِن، استغفر اللہ پٔرِن، تٔمۍ سٕنٛدِ خٲطرٕ چھُ تیُتُے کٲفی۔ اَتھ شبس منٛز چھُ یہِ شب بیدٲری کرنس خۄدایَن واریاہ زیادٕ اجر تھوٚومُت۔ تَمہِ پتہٕ چھِ شبہٕ خٲطرٕ زٕ رکعت نماز، یِمن منٛز گۄڈٕنِچ رکعتہِ منٛز اَسہِ سورہ حمد تہٕ دوٚیمہِ رکعتہِ منٛز سورہ قل هو اللہ احد ستہِ لٹہِ پرُن چھُ۔ ژوٗرِم چھُ پتہٕ 100 رکعت نماز، یتھ خٲطرٕ اَسہِ یہِ تہِ چھُ یِوان وننہٕ کہِ تُہۍ ہیٚکِو پنٕنۍ، یعنی تِم نماز یِم تۄہہِ پتھ کُنتھ قضا آسنو گٔمژٕ، تِم تہِ ہیٚکِو تُہۍ انجام دِتھ۔ تہٕ شبِ قدرٕ ہٕنٛدِ خٲطرٕ چھِ 100 رکعت نماز، تِم تہِ ہیٚکو أسۍ انجام دِتھ۔ دۄیو منٛز چھِ اکھ، یا ہُم نمازٕ، نتہٕ یِم نماز۔ امہِ پتہٕ چھُ دعائے جوشنِ کبیر۔ اتھ شبس منٛز دعائے جوشنِ کبیر، یتھ خٲطرٕ وننہٕ چھُ آمُت کم از کم گژھِ ؤری کِس ؤریس یُن پرنہٕ۔ وۄنۍ اگر نہٕ ؤری کِس ؤریس یی کِہیٖنۍ، کم از کم ؤریس منٛز گژھِ أکِس رٮ۪تس منٛز پرنہٕ یُن۔ اگر نہٕ ٹوٹلی تہِ ہیٚکِو کِہیٖنۍ پٔرِتھ، کم از کم اکہِ لٹہِ گژھِ یہِ توتہِ یُن ؤریس منٛز پرنہٕ۔ اتھ چھےٚ واریاہ زیادٕ فضیلت آمٕژ۔ یِمن ترٛٮ۪ن شبن منٛز، ترٛٮ۪شوٕنی شبن منٛز گژھِ یُن یہِ دعائے جوشنِ کبیرہ پرنہٕ۔ تہٕ تَمہِ پتہٕ چھُ استغفار کرُن، یُس زن اتھ منٛز واریاہ زیادٕ فضیلت تھاوان چھُ۔ بیٚیہِ چھِ امام حسین علیہ السلام سٕنٛز زیارت کرٕنۍ۔ زیارت امام حسین علیہ السلامس چھُ اتھ منٛز واریاہ ثواب۔ تہٕ یِم سٲری چیٖز یِم زن مخصوٗصہ چھِ، ہم اسہِ اول شبس منٛز، ہم دوم شبس منٛز تہٕ ہم سیوم شبس منٛز، یِم سارے کامہِ انجام دِنۍ۔ یِم سارے کامہِ انجام دِنہٕ خٲطرے چھُ یہِ شب آمُت تھاونہٕ قرار۔ یِم سارے کٲم ییٚلہِ اکھ انسان انجام دِوان چھُ، ادٕ چھُ انسانس پنُن پان آزاد یژھان۔ تہٕ ساروی کھۄتہٕ مخصوٗص کٲم کیٛاہ چھُ؟ قرآن کھولُن۔ امام محمد باقر علیہ السلام فرماوان یہِ کتھ، قرآن کھوٗلِو، برونٛہہ کنہِ تھٲیِو، تمہِ پتہٕ تھٲیِو قرآن کلس پٮ۪ٹھ۔ یتھ أسۍ اکثر اوقاتن ونان چھِ، یہِ چھِ شاید أسۍ قسم کھٮ۪وان، اگر أسۍ یہِ کرو تہٕ أسۍ شاید، اگر أسۍ پتہٕ غلط کٲم انجام، گۄناہ انجام دِمو، أسۍ مرو۔ ہاں، یہِ چھُنہٕ، اکثر اوقاتن چھِ سٲری ونان، یہِ چھِ أسۍ قسم کھٮ۪وان۔ نہ، یہِ چھُنہٕ أسۍ قسم ہٮ۪وان خۄدایس کِہیٖنۍ تہِ نہٕ۔ أسۍ چھِنہٕ خۄدایس برونٛہہ کنہِ یہِ قسم کران کِہیٖنۍ، خۄدایا، وۄنۍ تھوٚو مےٚ قرآن کلس پٮ۪ٹھ، وۄنۍ کرے نہٕ بہٕ زٕہٕنۍ یہِ غلطی۔ نہ، بلکہِ یہِ چھِ أسۍ قرآن کلس پٮ۪ٹھ امہِ موٗجوٗب تھاوان، یہِ چھِ أسۍ قرآن برونٛہہ کنہِ امہِ موٗجوٗب تھاوان۔ ہم چھِ خۄدایس دِوان قسم امہِ قرآنُک، ہم چھِ خۄدایس شفیع انان یہِ قرآن، دپان چھُس، خۄدایہِ، وۄنۍ بخش تہٕ اسہِ۔ ہاں، امہِ پتہٕ چھُس اہل بیت انان شفیع تہٕ وسیٖلہٕ، خۄدایہِ، یِہِنٛدِ پاسہٕ وۄنۍ بخش تہٕ اسہِ۔ یعنی أسۍ چھِ خۄدایس زارٕ پار کران، ہم قرآن ذٔریعہٕ، ہم اہل بیتو ہٕنٛدِ ذٔریعہٕ، نہ کہِ یہِ چھُ قسم۔ اتھ شکس منٛز مہ روٗزِن کٕہٕنۍ کہِ أسۍ چھِ قسم کھٮ۪وان۔ اگرچہِ گۄناہ چھُ گۄڈے غلط کٲم کرنس، تمہِ پتہٕ چھُ انسان دپان، وۄنۍ چھِ بعضے اوقاتن گژھان الگ وبن انسانس غلط کٲم، نہ، بہٕ کیازِ کرٕ قسم خۄدایس برونٛہہ کنہِ، بہٕ کرے نہٕ زٕہٕنۍ؟ آ، نہ، بلکہِ یہِ چھِ أسۍ خۄدایس شفیع تہٕ وسیٖلہٕ انان۔ امہِ شفیع تہٕ وسیٖلہٕ اننہٕ ذٔریعہٕ چھُ خۄداے اسہِ بخشان یِمن گۄناہن۔ تہٕ یہِ چھُ واریاہ بہتریٖن کٲم، واریاہ اصل کٲم، یۄس زن یِمن ترٛٮ۪ن شبن منٛز گژھِ انجام یِنہِ دِنہٕ۔ امہِ پتہٕ چھُ بیٛاکھ، یِم زن اعمالِ مخصوٗصہ چھِ اتھ شبس خٲطرٕ، یتھ منٛز گۄڈنیُک چھُ استغفر اللہ ربی و اتوب الیہ، یتھ واریاہ زیادٕ ثواب چھِ۔ یہِ گژھِ تقریباً 100 لٹہِ یُن کرنہٕ۔ یہِ استغفر اللہ ربی و اتوب الیہ چھُنہٕ فقط زبانہِ سۭتۍ یُن وننہٕ، بلکہِ یہِ چھُ زبانہِ سۭتۍ اظہار أسۍ کران، خۄدایا، بہٕ چھُس توبہٕ کران، بہٕ چھُس استغفار کران۔ امہِ پتہٕ چھُ یہِ پننٮ۪ن عملن منٛز اپناوُن تہِ یہِ استغفار۔ آ، دوٚیِم یُس چیٖز چھُ، اللہم العن قتلۃ امیر المؤمنین، مولا علی علیہ السلام سٕنٛدٮ۪ن قٲتلن پٮ۪ٹھ لعنت کرٕنۍ، یہِ تہِ چھُ تقریباً 100 لٹہِ۔ اگرچہِ کم کھۄتہٕ کم چھُ 100 لٹہِ، زیادٕ کھۄتہٕ زیادٕ چھُنہٕ تتھ پتہٕ آسان، سُہ چھُ انسانس پتہٕ یوٗتاہ انسان ہیٚکہِ تیوٗتاہ ہیٚکہِ کٔرِتھ۔ یِتھے کٔنۍ استغفارس تہِ کم کھۄتہٕ کم گژھِ یُن 100 لٹہِ کرنہٕ، زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ انسان 1000 لٹہِ تہِ کٔرِتھ۔ اگرچہِ اسہِ نِش چھِ تقریباً گژھِ 1000 لٹہِ تہِ یُن یہِ کرنہٕ، تہٕ وۄنۍ اگر کم کھۄتہٕ کم انسان کرِ، سُہ ہیٚکہِ 100 لٹہِ یہِ استغفار کٔرِتھ۔ تہٕ ترٛیٚیِم چیٖز چھِ کینٛہہ دُعا اسہِ نِش، زٕ دُعا چھِ، یِم زن یِتھ کٔنۍ زبٲنۍ اگر پرو، تتھ لگہِ واریاہ ٹایم، لہذا چھُ یہِ کیٛاہ تۄہہِ نِش دُعا، گۄڈنیُک تہِ تہٕ دوٚیِم تہِ۔ یِم دُعا زٕ چھِ پرٕنۍ، تہٕ یتھ زن یتھ ماہِ رمضانس منٛز، یتھ شبِ قدرس منٛز، شبِ 19مِس منٛز یِم زن مخصوٗصہ چھِ، تِم چھِ یِمے کینٛہہ کامہِ تہٕ اعمالِ مشترکہ چھِ یِم تہِ اسہِ تۄہہِ برونٛہہ کنٮ۪تھ عرض کٔرۍ۔ انشاءاللہ باقین شبن ہٕنٛدۍ اعمالِ مخصوٗصہ تہِ کرو تۄہہِ عزیٖزن درمیان باقین شبن منٛز بیان۔ تیٖتِس کالس دِیِو اجازت، خدا حافظ، فی امان اللہ، التماس۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔